محبت چھُ لٲزِم، نِکاح چھُ ضروٗری۔ محبت چھُ لٲزِم، نِکاح چھُ ضروٗری۔ نِکہٕ نِکہٕ گژھِ آرت لٔج ڈلنے، مےٚ نا مٔنٛزِم یور خبر ہٮ۪تھ آو۔ اوہو، آز ہا چھِ لہر تُجمٕژ۔ وَتھ أمِس بٲیِس پوٗزے، سُے وٲر کھنان چھُ۔ وَتھ تھوٚد اَڈٕ ژَٹہِ۔ تَلہ ٹوٹھا بیٚہہ ژھۄپہٕ کٔرِتھ، ہے۔ وَتھ تھوٚد۔ مےٚ سۭتۍ زِ خانٛدر کٔرِتھ۔ مےٚ چھا یِتھَے کٔنۍ بِہُن؟ بہٕ تہِ لوٚگُس بٕڈنہِ، بہٕ گوٚوُس 40 وُہُر۔ او گوٚبرا، ژٕ ہا چھُکھ وُنہِ لۄکُٹ۔ ژٕ کَتہِ چھُکھ بٕڈیومُت؟ اَدٕ چھُکھ 40 وُہُر۔ تَمہِ ساتہٕ چھُس نا بہٕ لۄکُٹ، ییٚمہِ ساتہٕ بہٕ نَکھَس چھُس گیسہٕ مٔٹ تُلان تہٕ اَنان چھُس گَرٕ۔ او اَدٕ گوٚبرا، تُلُکھ نا تیٚلہِ کیٛاہ؟ مول تُلیا نَکھَس؟ ژٕ تُلُکھ نا، اَدٕ کیٛاہ یہِ چھُے تھوٚومُت یاد۔ کیٛاہ چھُو کَران؟ او گوٚبرا، ژےٚ کَراے بہٕ خانٛدر، مگر ژٕ ہا چھُکھ وَنان مےٚ وٕچھُن مُلٲزِم باے کُنہِ جایہِ۔ بہٕ کَتہِ وٕچھَن؟ ژٕ پانہٕ مٔزوٗرۍ کَران چھُکھ۔ نِکاح چھُنا ضروٗری کَرُن؟ ژٕ وَن مےٚ کَتھ اَکھ۔ او نِکاح چھُ ضروٗری، ژٕ وۄنۍ لۄکُٹ چھُکھ۔ بہٕ 40 وُہُر گوٚوُس، 40 ٲسۍ تھاوان ویلیوٗ۔ او گوٚبرا، ژےٚ ہے لٔڑکہٕ چھِ آسان شُرٮ۪ن سۭتۍ پھیران ہۄتٕے۔ کٔرنَے پھیران، تِم آسان وَنان وٕنکیٚنَس، ہُمِس ژھُنُکھ نہٕ خانٛدرٕ کٔرِتھ، یا یہِ روزِ شاید مٔنٛڈرِ۔ کیٛاہ چھُو کَرِ، ژےٚ منٛدچھوتھ میون ناو۔ آے گوٚبرا۔ ژٕ ہا چھُکھ وۄنۍ لۄکُٹ، توتہِ چھُکھ وَنان ناو منٛدچھوتھ۔ ژٕ چھُکھ ژھانٛڈان مُلٲزِم باے، بہٕ کَتہِ کَرَے ژےٚ؟ مُلٲزِم باے۔ ژٕ ہے مٔزوٗرۍ چھُکھ کَران۔ مٔزوٗرۍ چھُس کَران، ژےٚ چھُے تھوٚومُت یی یاد۔ مےٚ چھِ دِوان لوٗکھ پامہٕ۔ ژٕ بٕڈیوکھ، ژےٚ چھِی نہٕ دِوان شاید کانٛہہ رِشتہ، بوزتھا؟ او گوٚبرا، مگر تِمن ما آسہِ پَے، ژٕ چھُکھ پانہٕ ناتیار، ژٕ ہا چھَکھ میڈم ژھانٛڈان۔ بہٕ کَتہِ کَرے میڈمہِ سۭتۍ؟ کَرے، بہٕ کیٛازِ چھُس نہٕ تیار؟ ییٚلہِ نہٕ ژٕ کَرٲنی چھُکھ کُنہِ جایہِ، تہٕ بہٕ کیٛاہ روزٕ تیار؟ او گوٚبرا، ییٚلہِ ژٕ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھکھ نا، أتی کَرے ژےٚ بہٕ خانٛدر۔ أکیٛاہ گوٚژھے نا کھڑا۔ اَدٕ پَتہٕ ژےٚ چھُے تھوٚومُت یی یاد۔ کھڑا۔ رۄپیہِ 10 ییٚلہِ زینَکھ۔ ژٕ چھا وَنان خانٛدر، خانٛدر چھا ہُٹہِ مُٹے آسان؟ گژھکھ نا ژٕ وٲنٛسہِ، اَدٕ کیٛاہ گژھکھ؟ أمِس زیوٗن تہِ کینٛہہ، ہورٕ چھَم ژھانٛڈان میڈم۔ ژٕ تھاوَکھ مےٚ موٚنٛڈُے، مےٚ باسان، ژٕ نہ دِکھ نہٕ مےٚ کُنہِ جایہِ کرنہٕ۔ اے گوٚبرا، ژٕ کَرَکھ نہٕ مےٚ کُنہِ جایہِ۔ عٲش کٔرِتھ۔ مگر أسۍ ہا چھِ غریٖب، ژےٚ کَتہِ کَرَے بہٕ وۄنۍ میڈمہِ سۭتۍ؟ تی ہا۔ ژٕ چھَن ژھانٛڈان میڈم، ژٕ مانٮ۪کھ ژےٚ سۭتۍ کَرُن؟ اگر ژٕ ژھانٛڈ ٹیٖچر تورٕ۔ اگر لۄکُٹ بوے وَنہِ نا ٹوٹھا مےٚ سۭتۍ کٔرِتھ، جلدی کر حظ، جلدی۔ اگر بہٕ ژےٚ وَنہٕ، ژٕ چھُکھ لۄکُٹ، ژٕ چھُکھ لۄکُٹ۔ یہِ چھُے تھوٚومُت یی یاد۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ییٚتہِ کیٛاہ مُسافِر لڑٲے چلان؟ ٹھیٖک چھُو حظ؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ ییٚتہِ کیٛاہ لڑٲے آے چلان؟ اے، کیٛاہ وَنَے؟ یہِ چھُ وَنان مےٚ کر نِکاح۔ اچھا۔ مگر یہِ چھُم ژھانٛڈان میڈم۔ ٹھیٖک۔ یورٕ چھُ یہِ پانہٕ مٔزوٗرۍ کران۔ اچھا۔ یہِ چھِ ژھانٛڈان میڈم، میڈم ما مانہِ أمِس سۭتۍ، اَن پَڑھس سۭتۍ کَرُن۔ سُہ تہِ چھُ ژھانٛڈان تورٕ ڈاکٹر، سُہ چھُ ژھانٛڈان ماسٹر۔ ماما، ژٕ بوز حظ میٛٲنۍ کَتھ۔ ٹھیٖک، ٹھیٖک، وَن حظ، وَن حظ۔ گۄڈٕ بوٗزِو، بہٕ چھُس یِمَن مطلب گَرِ زیُٹھ۔ ٹھیٖک۔ زیُٹھُے نیٚچوٗ چھُس بہٕ۔ اگر أمِس وَنہِ حظ وٕنکیٚنَس لۄکُٹ چھُ، أمِس نِکاح کٔرِتھ، یہِ دَپٮ۪س نہ، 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 ژٕ وَن۔ ضروٗری۔ ژٕ وَن۔ بوز حظ ژٕ گۄڈٕ کَتھ، بہٕ چھُس زیُٹھ۔ یہِ چھُ وَنان مےٚ، ژٕ چھُکھ لۄکُٹ، ژٕ چھُکھ لۄکُٹ۔ مےٚ چھُ تیٚلہِ نِکاح ضروٗری کَرُن۔ ژٕ وَن مےٚ، ژےٚ کۭژاہ ایج چھے؟ بہٕ چھُس 35 پیٚٹھی، 40 آسہٕ بہٕ وٕنکیٚنَس۔ اے، بَچہٕ کَتھ کیٛاہ چھُے گوٚمُت؟ گُناہ چھی۔ خانٛدر کٔرۍزٮ۪س، کورِ بَچَن اَکھ وٕچھزِ أمِس خٲطرٕ، أتی کَرہَس خانٛدر۔ تی وَنیمَس مےٚ۔ آ، سُلہٕ کاک، بہٕ کَرٕ أمِس خانٛدر، مگر یہِ چھُم ژھانٛڈان مُلٲزِم۔ مُلٲزِم کَتہِ مانہِ أمِس اَن پَڑھس سۭتۍ کَرُن؟ سُہ تہِ چھُ ژھانٛڈان تورٕ مُلٲزِم۔ یوٚتام یہِ 40 وُہُر لوٚگ واتنہِ، یہِ چھُم ژھانٛڈان مُلٲزمٕے ییٚتَس۔ اَتھے اَمی کَتھَن کٔرۍ أسۍ پَتھ، أمی بٔڈرونَس بہٕ۔ پوٚز ہا چھی وَنان، بوزتھا؟ کیٛاہ چھی وَنان؟ یہِ چھُ ژھانٛڈان مُلٲزِم۔ بہٕ کَتہِ اَنہٕ أمِس مُلٲزِم؟ ژےٚ کَتہِ بَنی مُلٲزِم؟ بیکل کَتھ چھُو کَران ییٚتہِ؟ تی حظ، أمۍ آسہِ ہے نہٕ تَنہٕ پٮ۪ٹھ ژھونٛڈمُت۔ ہاے، بہٕ کیٛاہ ژھانٛڈس؟ أمۍ نِیہِ مُلٲزِم وَرٲے کَتھٕے چھِ کَران، مےٚ گژھِ آسٕنۍ مُلٲزِم، مےٚ گژھِ میڈم آسٕنۍ، مےٚ گژھِ ڈاکٹر باے آسٕنۍ۔ بہٕ کَتہِ اَنہٕ أمِس اَن پَڑھس؟ اے گُلہٕ کاک، وۄنۍ کَتہِ وٕچھِو تُہۍ سٲلِم مُلٲزِم؟ بَچَس گٔے پَنٕنۍ ایج، أمِس گوٚژھ کَرُن خانٛدر، بیٚیہِ چھِ بَچا گُناہ نِش۔ تی وَن۔ مگر بَچہٕ گژھِ نا تیُتھُے آسُن، یُس نہٕ مُلٲزِم ژھانٛڈِ کینٛہہ۔ ییٚتہِ کَتہِ آسَن وۄنۍ کٔشیٖرِ منٛز سٲری مُلٲزِم؟ أتی کَرو یِمَن۔ یِمَن چھِ پَتہٕ توٚتام ایجی گژھان، یوٚتام پَتہٕ مُلٲزِم ژھانٛڈان چھِ۔ برابر ؤنِتھس کَتھ۔ تی وَن تہٕ ییٚمِس۔ پوٚز حظ چھُ وَنان۔ کَٹہٕ کلیئر چھےٚ لٲجمٕژ۔ کَرنَے کَٹہٕ۔ لۄکُٹ لوٗکھ چھُ وَنان، یَتھ تہِ ژےٚ مرضی گژھی، تَتٮ۪تھ کَرٕ۔ تی حظ۔ بے شک۔ بہٕ چھُس زیُٹھ، مےٚ چھُنہٕ مُجرٕے کُنہِ منٛز۔ زیُٹھ تھووُکھ أتی تہٕ لۄکٹِس۔ دَپان چانٮ۪ن کَتھَن آیہِ پھَکھ یِوان۔ وَن حظ، وَن حظ، بَچہٕ کَتھ۔ مُلٲزِم کَتہِ اَنوکھ وۄنۍ؟ السلام علیکم دوستو۔ دوستو، بَچہٕ گوٚو بالغ، أمِس گوٚژھ کَرُن نِکاح۔ یہِ ما بَنٲیِو یہِ ٹرینڈ کینٛہہ، مُلٲزِم گوٚژھ آسُن۔ مُلٲزِم چھِنہٕ سٲلِم آسان کینٛہہ۔ نِکاح کٔرِو عام تہٕ سِمپل۔ السلام علیکم۔